مغربٕچ ٲخری رکٲژ یُس آسان چھُ، ٲخری رکٲژ منٛز اگر کانٛہہ بڑِ قرات کران چھُ، یعنی ترٛیٚیِمہِ رکٲژ منٛز بڑِ قرات کران چھُ، اَمہِ سۭتۍ چھا سجدہ سہو کھسان کِنہٕ کینٛہہ چھُنہٕ کھسان، وٲجِب چھا گژھان؟ جواب چھُ، اَوَے، اَمہِ سۭتۍ چھُ سجدہ سہو وٲجِب گژھان۔ وۄنۍ اگر بیٛاکھ سوال چھُ کہِ کوتاہ مقدار گژھِ اَتھ آسُن، یہِ کَتھ مقدارَس منٛز بڑِ قرات کرنہٕ سۭتۍ چھُ سجدہ سہو وٲجِب گژھان؟ تہٕ جواب چھُ زِ اگر مغرب تہٕ یُس ترٛیٚیِم رکعت چھِ، یا یِتھَے پٲٹھۍ عشاءچ پٔتِم زٕ رکٲژ چھِ، یِمَن منٛز بڑِ چھِنہٕ آسان قرات کَرٕنۍ کینٛہہ، لَتہِ چھِ آسان کَرٕنۍ۔ اگر بڑِ کَرِ کانٛہہ، تَمہِ سۭتۍ چھُ سجدہ سہو وٲجِب گژھان۔ وۄنۍ کوتاہ بڑِ پَرنہٕ سۭتۍ؟ ییٖتِس کالَس ترٛیٚیہِ پھِرِ أسۍ سبحان اللہ، سبحان اللہ، سبحان اللہ ہٮ۪کو پٔرِتھ۔ یعنی اَکھ زٕ آیتہٕ اگر تِم بڑِ پَرِ، اَمہِ سۭتۍ چھُ سجدہ سہو وٲجِب گژھان۔ اور اگر سجدہ سہو کَرُن نہٕ کینٛہہ تہِ، تیٚلہِ چھُ گُناہ کھسان اور نماز چھِ پٮ۪وان تیٚلہِ دُبارٕ پَرٕنۍ۔ اَمیُک گژھِ خیال تھاوُن، مسٲیِل گژھن پرٛژھٕنۍ، رٲبطہٕ گژھِ کَرُن علماہَن سۭتۍ اور مسٲیِل پرٛژھۍ پرٛژھۍ پنٛنہِ زندگی منٛز گژھِ اَنُن، عملاوُن اور سُنت تہٕ شریعت مُطٲبِق گژھِ زندگی گُزارنہٕ خٲطرٕ ہمیشہِ اِنسان کوٗشِش کران روزُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔